السلام علیکم دوستو، مجھے کہتے ہیں روف روف اور آپ دیکھ رہے ہیں آپ کی اپنی یوٹیوب چینل میمک ورلڈ۔ دوستو، یہ ویڈیو آپ اس ٹائم دیکھ رہے ہیں فیس بک پیج پہ، تو میں آپ کو بتانا چاہوں گا کہ اس ویڈیو کو زیادہ سے زیادہ شیئر کرنا۔ تو چلیے، آج ہم بات کرتے ہیں۔ آج میں آیا ہوں ایک خاص جگہ پہ، آپ دیکھ سکتے ہیں میرے پیچھے یہاں پہ یہِ چھُ اکھ ناگ ییٚتٮ۪ن۔ کیٛازِ أسۍ کرو یَتھ بارَس منٛز کٲشِر پٲٹھی کَتھ، کٲشِر پٲٹھۍ گژھِ واریاہ اَصٕل اَتھ۔ تہٕ بیٚیہِ کٔرِو تُہۍ کٲم، یہِ ویٖڈیو کٔرۍزیون زیادٕ کھۄتہٕ زیادٕ شِیر۔ دوستو، یہِ چھُ ناگ اکھ ییٚتٮ۪ن نیران، تُہۍ وٕچھِو باضٲبطہٕ پٲٹھۍ چھِ یَتھ ییٚتٮ۪ن پایِپ اکھ لٲگِتھ۔ یہِ پایِپ چھِ یَپٲرۍ یہِ آب والان اَتھ، یہِ چھُ اَتھ چھِ بٕتھِ کَنۍ باتھ روٗم بَنٲیِتھ بۄنمہِ سایڈٕ۔ گۄڈٕنٮ۪تھ وَنو تۄہہِ بہٕ، یَپٲرۍ چھِ جِناب محترمہ یہِ ناگ پیٚٹھمہِ سایڈٕ، ٹھیٖک چھا؟ کیمرا مینَس چھُس بہٕ گُزٲرِش کران، یہِ کَرِ تھوڑا یَتھ کُنَتھ فوکَس، زوٗم کَر پِکچَر۔ یہِ چھُ ناگ نیران، یہِ چھُ واریاہ پرٛون ناگ۔ یہِ چھُ واریاہ پرٛون ناگ دوستو۔ اَمہِ ناگٕچ چھِ اَکھ خاص کہانی۔ سۄ خاص کہانی چھِ یہِ بوزنہٕ کِنٮ۪تھ، یُس تہِ یَتھ ناگَس پٮ۪ٹھ ترٛٮ۪ن آتھوارَن، سَتَن آتھوارَن یا 11 آتھوارَن کنٹِنیوٗ یی سرٛان کَرِ، تٔمِس اگر کانٛہہ تہِ پرٛابلِم آسہِ جسمٲنی، خاص کر أنٛدروٗنی آسہِ یا بیروٗنی آسہِ کانٛہہ تہِ، خاص کر پھٔلۍ چھِ آسان یا بیٚیہِ کانٛہہ پرٛابلِم چھِ آسان اِنسانَس، مطلب أنٛدٕرۍ چھِ آسان کینٛہہ، مطلب پرٛابلِم جلن چھِ آسان یا مطلب واریاہ واریاہ قٕصہٕ چھِ، تِمَن سارنٕے چھِ ییٚتہِ شفا میلان۔ تہٕ ییٚمہِ آبٕچ اَکھ خاص فضیٖلت چھِ یہِ کہِ یہِ چھُ واریاہ پرٛون، دَپان یہِ چھُ أکہِ، کیٛاہ چھِ أمِس وَنان، یہِ بُزرگانِ دیٖنَن اَتھ ییٚتٮ۪ن اَتھ ایجاد کوٚرمُت۔ یَتھ چھِ ٲسمٕژ واریاہ پرٛابلِم یورٕ یَتھ بٔستی، یَپٲرۍ چھُ وٹوٗ پٮ۪وان یَتھ بۄنہٕ، بیٚیہِ چھُ ناس نوٗر، کوریل، چھُ واریاہ پنڈت پوٗر، واریاہ گام یَتھ ییٚمہِ سایڈٕ پٮ۪وان، یِمَن چھِ ٲسمٕژ آبٕچ واریاہ پرٛابلِم اَتھ۔ تہٕ پَتہٕ چھِ گٔمٕژ جِناب محترمہ کٲم، پَتہٕ چھُ یورٕ بُزرگانِ دیٖن آمُت، تٔمِس چھُ یِتھ پٲٹھۍ یَتھ وَننہٕ کِنۍ ناو کَنہِ بَب صٲب اوسمُت اَتھ۔ کَنہِ بَب صٲب چھِ تٔمِس وَنان، ناو چھُ اوسمُت تٔمِس، پَے چھَنہٕ ناو کیٛاہ چھُ اوسمُت تٔمِس، البتہ کَنہِ بَب صٲبنہِ ناوٕ سۭتۍ چھُ سُہ واریاہ مشہوٗر اوسمُت۔ تہٕ دوستو، پَتہٕ ییٚلہِ سُہ اَکہِ دۄہ یور آمُت چھُ، سُہ چھُ یہِ کہِ یَتھ بالَس پٮ۪ٹھ کَنۍ چھِ تٔمۍ سٕنٛز کٔنۍ اَکھ، ییٚتٮ۪ن سُہ واریاہَس ٹایمَس چھُ اوسمُت بِہِتھ اَتھ، قریٖباً 8-10 ؤرِیَن۔ تہٕ اَمہِ پَتہٕ چھِ گٔمٕژ کٲم، ییٚلہِ ییٚتہِ یَتھ گامَس یَپٲرۍ آبٕچ پرٛابلِم چھِ ٲسمٕژ، وَننہٕ کِنۍ تہٕ بوزنہٕ کِنۍ چھُ تٔمۍ پَنُن آسہٕ دَبومُت کہِ ییٚتٮ۪ن اَتٮ۪ن چھُ درٛامُت واریاہ زیادٕ آب۔ بوزنہٕ کِنٮ۪تھ چھِ دَپان کۄکَر، گُپَن، یہِ تہِ مطلب جایہِ چھِ آسمٕژ، تِمَن دۄہَن چھِ ٲسمٕتۍ شَڈٕ وَڈٕ واریاہ کینٛہہ، تِم چھِ واریاہ زیادٕ جِناب محترمہ، تِم چھِ وِرَے گٔمٕتۍ اَتھ، یوٗت چھُ درٛامُت آب۔ اَمہِ پَتہٕ چھِ دوستو گٔمٕژ کٲم، اَمہِ پَتہٕ یُتھُے یِم وِرٕ گٔمٕتۍ چھِ، پَتہٕ چھِ یِمَے بٔستی وٲلۍ آمٕتۍ اَتھ، یِمو چھُ ووٚنمُت یِمَن، دوٚپمُت چھُ یَس، بابا، یَپٲرۍ ہسا چھِ یِتھ پٲٹھۍ دٔلیٖل اَتھ، یَتھ ژےٚ ہسا ترٛایے یَتھ آب، مگر یہِ آب آو زیادٕ، اَسہِ ہسا چھِ خطرٕ بٔستی یَتھ، اَسہِ ہسا چھِ خطرٕ یِمَن جانوَرَن، گَرَن، اس لیے کر تہٕ کٲم، اَتھ کر تہٕ تھوڑا وۄنۍ تیُتھ کینٛہہ حِساب کِتاب، تہٕ یہِ گژھِ جِناب محترمو گژھٕنۍ کٲم، یَتھ گژھِ ہا نیرُن کَم پَہم آب، مگر گژھِ نیرُن کنٹِنیوٗ۔ اَمہِ پَتہٕ چھِ دَپان بوزنہٕ کِنٮ۪تھ تٔمۍ ترٛٲومٕژ پٮ۪ٹھٕ کٔنۍ اَکھ ڈُلہٕ، سۄ کٔنۍ چھِ وٕنکٮ۪ن تہِ اَتٮ۪ن اَتھ۔ پَتہٕ چھِ تٔمۍ کٲم کٔرمٕژ، تٔمۍ چھِ یہِ کرٛیٖس ترٛٲومٕژ تٔتھۍ کَنہِ تَل۔ اَمہِ پَتہٕ چھِ گٔمٕژ کٲم، درٛامُت چھُ یَتھ یہِ آب، یہِ آب چھُ وٕنکٮ۪س واٹر سپلاے تہِ، یہِ آب چھُ وٕنکٮ۪س یَتھ منٛز تہِ وَسان، یَتھ باتھ روٗمَس منٛز۔ یہِ چھُ واریاہ بہتریٖن، اَتھ چھُ ہُمہِ سایڈٕ واٹر سپلاے تہِ لٲگِتھ۔ نیرا، یہِ کر زوٗم ژٕ تَتٮ۪ن، نیر ژٕ، نیر توٚتَن۔ یہِ کر زوٗم اَصٕل پٲٹھۍ أنۍزٮ۪ن۔ یہِ چھُ اَپٲرۍ اَتھ واٹر سپلاے، یہِ ہیٚکِو تُہۍ وٕنکٮ۪ن باضٲبطہٕ پٲٹھۍ وٕچھِتھ۔ یہِ واٹر سپلاے چھِ واریاہَن گامَن منٛز گژھان۔ واریاہَن، خاص کر چھِ یہِ وٹوٗ واتان، باس چھِ یہِ واتان، اَمہِ بۄن چھِ یہِ واتان جِناب محترمہ مِروَنۍ، واریاہَن جایَن چھِ واٹر سپلاے گژھان۔ تہٕ بیٚیہِ چھُ اَکھ خاص ییٚتٮ۪ن اَکھ ییٚمہِ سایڈٕ نیران یہِ نٲلۍ ہِش، یہِ چھِ ییٚتٮ۪ن پایِپ اَکھ یِمو یَلَے تھٲومٕژ اَتھ۔ نیاز اگر کٲنٛسہِ آسہِ ترٛاوُن، دوستو، گۄڈٕ وَنو تۄہہِ بہٕ اَکھ کَتھ، اگر کٲنٛسہِ نیاز ویاز آسہِ ترٛاوُن کہِ ییٚتٮ۪ن، یور چھُ واریاہ رَش آسان، یور چھِ واریاہ لُکھ آسان۔ اَسہِ زون آز بہتر کہِ یہِ چھُنہٕ تیوٗت ہاے لایٹ پروجیکٹ، ییٚمِچ یہِ کٲم چھَنہٕ ییٚتٮ۪ن تیٖژاہ ہاے لایٹ گٔمٕژ کینٛہہ، یَتھ ٲس کینٛہہ کٲم تہِ کَرٕنۍ ییٚتٮ۪ن اَتھ۔ تہٕ بیٚیہِ اَتھ سۭتۍ سۭتۍ ییٚمیُک یُس فٲیدٕ لُکَن گژھِ ہا واتُن، مطلب، آز چھِ ڈاکٹری حساب آسان واریاہ کٲنٛسہِ، مطلب، پرٛابلِم پونٛسَن ہٕنٛز۔ اگر کٲنٛسہِ ثوابٕے میلہِ ہا اَسہِ، اگر کٲنٛسہِ ییٚمہِ آبہٕ سۭتۍ اَتھ شفا گژھِ ہا۔ تہٕ اَمہِ مٔزیٖد کَرناوو تۄہہِ بہٕ گۄڈٕنٮ۪تھ یہِ، ہاوو تۄہہِ بہٕ وٕنکٮ۪س تہِ چھِ ییٚتٮ۪ن اَتھ، خاص کر آتھوار چھِ یور آسان واریاہ زیادٕ لُکھ۔ تُہۍ ہیٚکِو وٕچھِتھ وٕنکٮ۪ن تہِ آسن یَتھ باتھ روٗمَس منٛز، بیٚیہِ اَنَکھ ژٕ یِم تہِ، وَلَے یِمَن کَرٕ بہٕ پَتہٕ بٕلَر، اَنَکھ یِم تھوڑا یَپٲرۍ نا، یِمَن کَرٕ بہٕ پَتہٕ یِمَن ہُنٛد فیس سارنٕے ہُنٛد بٕلَر۔ یہِ ہیٚکِو تُہۍ جِناب محترمو وٕچھِتھ، ییٚتٮ۪ن آسہِ وٕنکٮ۪س یَتھ منٛز ضروٗر کانٛہہ نَتہٕ کانٛہہ نفر سرٛان کَران۔ تَلہٕ سا ہے سَر، تُہۍ ترٛٲیِو دروازٕ یَلہٕ۔ کیٛاہ سا ٹھیٖک پٲٹھۍ چھُوا؟ یہِ وٕچھِو تُہۍ ییٚتٮ۪ن۔ کر زوٗم ہے، کیمرا کر زوٗم، نیر نٮ۪بر پہم، نیر نٮ۪بر پہم۔ بھائی ٹھیٖک چھُوا لگیو؟ صحت چھا ٹھیٖک؟ لاگ، لاگ یَزار، کینٛہہ چھُنہٕ پَرواے، لاگ ژٕ۔ یہِ ہیٚکِو تُہۍ وٕچھِتھ باضٲبطہٕ پٲٹھۍ چھِ ییٚتٮ۪ن نفر وٕنکٮ۪س سرٛان کران اَتھ۔ تہٕ ییٚمہِ ییٚمہِ سرٛانٕچ کیٛاہ کیٛاہ فضیٖلت چھِ۔ ییٚتٮ۪ن آے نفر زٕ سرٛان کٔرِتھ، یِم کرن اَسہِ سۭتۍ اَتھ بارس منٛز تھوڑا سا کَتھ، تہٕ اَمہِ پتہٕ کرون أسۍ یہِ ویٖڈیو اختتام۔ کیٛاہ سا، السلام علیکم، تُہۍ چھِو حظ ٹھیٖک پٲٹھۍ؟ السلام علیکم۔ اَصٕل پٲٹھۍ چھِو حظ؟ ٹھیٖک چھِو حظ؟ صحت چھا حظ ٹھیٖک؟ الحمدللہ۔ گرٕ بار چھُوا خٲر؟ سر، تُہۍ کَتہِ روزان؟ أسۍ روزان کانجوٗلر سر۔ کانجوٗلر؟ اہن حظ، یہِ چھُ پٮ۪وان شُپینَس سۭتۍ، اہن حظ، شُپینَس سۭتۍ پٮ۪وان حظ۔ تہٕ آز کیٛاہ خاص وجہ، تُہۍ کِتھ پٲٹھۍ آز یِکُن لٔگۍ؟ الحمدللہ، الحمدللہ، شُکُر خۄدایَس کُن۔ بہٕ چھُس پانہٕ کران JVC کٲم حظ۔ ٹھیٖک۔ بہٕ آوُس یور، مےٚ ووٚن ییٚمۍ نفرَن حظ۔ ٹھیٖک، ٹھیٖک۔ دوٚپُن، أسۍ گژھو ووٹوٗ تام۔ مےٚ دوٚپُس، ہے، ووٹوٗ کَتہِ چھِ حظ؟ دوٚپُن، ژٕ وَل مےٚ سۭتۍ ناگَس پٮ۪ٹھ گژھو أسۍ جِناب۔ مےٚ دوٚپُس، ہے، کَتہِ حظ چھِ ناگ؟ مےٚ چھِنہٕ پَے کینٛہہ۔ دوٚپُن، ہے، وَل بہٕ ہاوَے ناگ کَتہِ چھِ۔ شُکُر پروردِگارَس کُن۔ تہٕ تُہۍ وٲتِو یوٚتَن؟ آ، أسۍ وٲتۍ یوٚت حظ۔ أمِس ٲس تھوڑا فیٹی چربی۔ أمِس گٔے آز واریاہ فرق حظ۔ لاکھ لاکھ شُکُر تٔمِس پروردِگارَس کُن۔ أسۍ وٲتۍ یَتھ جگہَس پٮ۪ٹھ حظ۔ تہٕ تُہۍ ؤنۍتو مےٚ، تۄہہِ، مطلب، تۄہہِ کِتھ پٲٹھۍ لٔجوٕ پَتہ ییٚتہِ چھُ ناگ؟ اَتھ بارَس منٛز، مطلب، تۄہہِ اوسوٕ اَمہِ برونٛٹھ زانٛہہ بوٗزمُت کِنہٕ تۄہہِ آوٕ اچانک؟ بہٕ چھُس لۄکچارَس اوسمُت یور آمُت جِناب حظ۔ مےٚ چھِ تھوڑا ییٚتہِ رِلیٹِو جِناب حظ۔ اچھا۔ تہٕ بہٕ چھُس اوسمُت تَمہِ دۄہ فِفتھَس پَران حظ۔ بہٕ چھُس آز وٕنکیٚس 30 ایبو چھُس بہٕ وٕنکیٚس حظ۔ مگر لاکھ لاکھ شُکُر پروردِگارَس کُن حظ۔ وٕنکیٚس آوُس بہٕ یور حظ، ییٚتہِ باسیو مےٚ واریاہ اَصٕل حظ، ییٚتہِ باسیو مےٚ واریاہ رَش حظ۔ تہٕ یَتھ چھُ خاص پٮ۪وان آتھوارٕے یُن، اس لیے کوٚروٕ تۄہہِ تہِ آتھوارٕے چوٗز۔ اہن حظ، آ، اَسہِ ٲس آتھوار۔ کانٛہہ خاص میسیج تِمن خٲطرٕ یِمن نہٕ، مطلب، ییٚمِچ پاے پتہ چھِ کینٛہہ؟ بہٕ چھُس لُکن وَنان یُتُے حظ، اگر تُہۍ ڈاکٹرس نِش چھِو گژھان آتھوارِ دۄہ، اکھ چکرا کٔرِو تُہۍ یَتھ ناگس پٮ۪ٹھ حظ۔ تُہۍ وٕچھِو ییٚمِچ تہِ حساب کِتاب کیُتھ کیٛاہ چھُ، ییٚلہِ تۄہہِ فرق باسِوٕ۔ ییٚلہِ تۄہہِ فرق جناب باسِو، یہِ تۄہہِ اورٕ چھِ دِوان 300، 400 پرٛایویٹ فیٖس، اگر تُہۍ 10 رۄپیہِ ترٛٲیِو جناب نیاز، کیٛازِ یہِ چھُ رۄب سٕنٛدِ خٲطرٕ۔ اگر دِل وَنِوٕ، اگر نہٕ دِل تہِ وَنِوٕ، سُہ تہِ چھُنہٕ پَرواے جناب حظ کینٛہہ۔ بیٚیہِ چھُس بہٕ ییٚمِس، یُس ییٚتہِ آسہِ عوامَس منٛز یا ٹھیکہٕ دَر آسہِ یا یہِ آسہِ مۄقدم آسہِ، بہٕ چھُس تٔمِس اپیٖل کران جناب، اگر یَتھ تھوڑا ڈینڈرَس دیٖہِو یا جگہ تھٲیہِو صاف حظ، یہِ گژھِ ہا تُہٕنٛدِ خٲطرٕ واریاہ اَصٕل حظ۔ بِلکُل، بِلکُل سر۔ تہٕ خاص کر کیٛاہ دِیِو تُہۍ وۄنۍ پنٛنٮ۪ن لُکَن میسیج یِم تُہٕنٛدِس سایڈَس چھِ؟ بہٕ چھُس پنٛنٮ۪ن لُکَن یی وَنان حظ جناب، اگر تُہۍ آتھوارِ دۄہ یِکُن نظر دیٖہِو، یا چھُنہٕ أہربل گژھُن، اگر تُہۍ أہربل چھِو گژھان جناب، یَپٲرۍ ییٖہِو، یہِ چھُ وٕچھنُک جگہ، یہِ چھِ فیسلٹی ییٚتہِ واریاہ اَصٕل۔ اگر تُہۍ اَکھ زٕ سرٛان ییٚتہِ کٔرِو، تُہۍ وٕچھِو رۄب سٕنٛز شفاعت کیٛاہ آسہِ۔ سانٮ۪ن وٕچھن والٮ۪ن کیٛاہ چھُو تُہۍ وٕنکیٚس وَنان، تِم کیٛاہ کَرن یَتھ ویٖڈیوَس؟ تِمَن چھا یہِ شِیر کَرُن؟ اہن حظ، آ، شِیر جناب کَرُن حظ، زیادٕ کھۄتہٕ زیادٕ اگر شِیر کٔرِو، سُہ گٔے یہِ واتہِ ہا زیادٕ کھۄتہٕ زیادٕ لُکَن نِش تہٕ لُکھ بَچان تِم، خاص کر تِم یِمَن نہٕ وٕنکیٚن پونٛسٕچ پرٛابلِم آسان چھِ، تِم بَچان، تِمَن گژھِ ہا کٲم، بیٚیہِ میلہِ ہا تِمَن شفا تہِ ییٚتٮ۪نَتھ۔ تہٕ وۄنۍ چھُ میون یار تہٕ بہٕ اَکٕے میسیج تۄہہِ پنٛنٮ۪ن یارَن دِوان کہِ یہِ ویٖڈیو کٔرۍتون زیادٕ کھۄتہٕ زیادٕ شِیر، یہِ گژھِ ہا زیادٕ کھۄتہٕ زیادٕ لُکَن نِش واتُن۔ دوستو، ییٚتٮ۪ن پیٚیہِ مےٚ کَتھ اَکھ یاد، مےٚ دوٚپ یہِ کَتھ چھِ مُنٲسِب وَنٕنۍ، یہِ چھُ جیٚنوِن اِشوٗ۔ دوستو، صابَن چھَنہٕ یور اَنٕنۍ کینٛہہ۔ وٕچھن والٮ۪ن چھُس بہٕ گُزٲرِش کران کہِ صابَن چھَنہٕ یور اَنٕنۍ کینٛہہ، ییٚمِس یور سرٛان کرنہِ آسہِ یُن، صابَن چھَنہٕ یور اَنٕنۍ کینٛہہ۔ صابنہِ ورٲے چھُ یُن۔ بیٚیہِ یُتھُے تُہۍ سرٛان مۄکلٲیِو کٔرِتھ، تولیہ وولیہ سۭتۍ چھُنہٕ آب وۄتھراوُن پَنُن، یِتھ پٲٹھۍ أسۍ گرِ عام کران چھِ کٲم، ییٚلہِ أسۍ سرٛان کران چھِ، أسۍ چھِ پَتہٕ تولیہ کران یوٗز۔ ٹاوَل چھَنہٕ اَسہِ یوٗز کرٕنۍ کینٛہہ ییٚتٮ۪ن، بیٚیہِ چھَنہٕ صابَن یور اَنٕنۍ کینٛہہ۔ تہٕ بیٚیہِ دوستو، یہِ ناگ چھُ وُٹوٗ پٮ۪ٹھ کَنٮ۪تھ۔ یَتھ چھِ ییٚتٮ۪ن وَنان ناگہٕ پہلۍ بستی چھِ یَتھ، یَتھ چھِ وَنان یِتھ پٲٹھۍ ناگہٕ پہلی بستی۔ چھَنہٕ پوٗرٕ پَتہ کینٛہہ یَتھ گامَس کیٛاہ چھُ ناو ییٚتٮ۪نَس۔ البتہ یہِ چھُ وُٹوَس پٮ۪ٹھ کَنٮ۪تھ۔ یُتھُے تُہۍ وُٹوٗ وٲتِو، وُٹوَس نِش چھُ ڈایریکٹ کھَسُن ہیوٚر کُنَتھ، تُہۍ وٲتِو یَتھ ناگَس پٮ۪ٹھ۔ ایٚگزیکٹ لوکیشَن چھِ ییٚتٮ۪نَتھ، یہِ چھُ بالَس تھوڑا بۄن پَہمَتھ۔ تہٕ باقٕے چھِ میٛٲنۍ لاسٹَس پٮ۪ٹھ یِہوٚے گُزٲرِش، مہربٲنی تہٕ مہربٲنی کٔرِتھ یہِ ویٖڈیو کٔرۍزیو شِیر۔ یہِ گژھِ واریاہَن لُکَن نِش واتُن، واریاہَن تِمَن لُکَن نِش واتُن یِمَن نہٕ آز پونٛسہٕ وونٛسہٕ چھِ کینٛہہ کووِڈ تھرٛوٗ، یِم کامہِ دۄہ کران چھِ، ہُپٲرۍ چھِ بٮ۪مار دٲری تہِ، آز چھَنہٕ تِمَن کٲمہ وٲمہ کُنے، تہٕ ہُپٲرۍ چھِ بٮ۪مار دٲری، اس لیے تِم واتن یور، تِمَن میلہِ ہا ییٚتہِ شفا۔ باقٕے مِلو کُنہِ بیٚیِس ویٖڈیوَس منٛز، توٚتامَتھ خۄدا حافظ۔